ایٚگزام تہِ ووت۔ بہٕ کیٛاہ کَرٕ؟ بہٕ چھُس یورٕ پریشان۔ مےٚ چھُنہٕ یادٕے کوٚرمُت کینٛہہ، وۄنۍ کیٛاہ کَرٕ بہٕ؟ یورٕ چھُنہٕ کانٛہہ یار تہِ سَمکھٲنی۔ بہٕ وَنہٕ تٔمِس۔ السلام علیکُم۔ وعلیکُم السلام۔ ہے، ٹھیٖک چھُکھ اَصٕل پٲٹھۍ؟ آ، ٹھیٖک حظ۔ ژٕ کَتہِ یور؟ بہٕ اوسُس یَپٲری اوس۔ کَتہِ؟ یَتٕے اوسُس۔ اچھا، وَن، ژٕ کیٛازِ پریشان؟ ہے نہ، بہٕ حظ چھُس پریشان، بہٕ کَتہِ چھُس پریشان؟ اوے، ژٕے پریشان چھُکھ، بٕتھِ تَلَے باسان، یہِ کیٛاہ وَنان چھُکھ؟ نہ، بہٕ وَنَے نہٕ تھپھ۔ ہے، تھاو وۄنۍ، بہٕ نیرٕ، نیر۔ نہ، نہ، نہ۔ نہ، بہٕ وَنَے، وَلہٕ بہٕ وَنَے۔ وَن، وَن۔ کیٛاہ؟ وَن۔ ایٚگزام تہِ ووت نا۔ اچھا۔ مےٚ چھُنہٕ یادٕے کوٚرمُت۔ ژےٚ کَمہِ کلاسُک اوسُے؟ مےٚ چھُ 10تھُک۔ اچھا۔ یہِ، تَتہِ لیکھان سٲری، لیکھنا سٲری شُرۍ۔ آ، لیکھان اَدٕ کیٛاہ؟ بہٕ آسہٕ ہانگَس منٛز، بہٕ وٕچھٕ ہا تَتہِ۔ بہٕ کیٛاہ کَرٕ وۄنۍ یار؟ اَدٕ مےٚ چھےٚ پَے، تَنہٕ پٮ۪ٹھ کٔرۍ زِ یاد۔ بہٕ چھُس یی سونٛچان، بہٕ چھُس تَوَے پریشان۔ اَدٕ ژےٚ کوٗتاہ ٹایم میوٗلُے تَنہٕ پٮ۪ٹھ یاد کَرنَس؟ 2 رٮ۪تھ گٔے ژےٚ یاد کَرنَس۔ ژےٚ نَے 2 رٮ۪تَن کیٛاہ کھُلٲوٕتھ ژےٚ کِتاب؟ موبایلَس اوسا نار دیُن؟ اگر مٲلۍ زَن أنۍ ہے ژےٚ 10تھ پٔرِتھ، وۄنۍ کیٛاہ فٲیدٕ اوسُے ژےٚ أزی اَنُن موبایل؟ ژےٚ کیٛاہ چارٕ گٔیے؟ چٲنۍ کَتھ چھِ پوٚز۔ اَدٕ؟ بہٕ اوسُس کَران یاد، ہَتھ کھۄتہٕ ژوٚر۔ ژےٚ کیٛازِ چھُے نہٕ ییٖتِس ٹایمَس یاد کوٚرمُت؟ چٲنۍ کَتھ چھِ پوٚز۔ آ۔ بہٕ اوسُس کَران یاد، مےٚ کَرے واریاہ یاد۔ اچھا۔ بہٕ درٛاس اَکہِ پھِرِ نٮ۪بَر، بہٕ اوسُس گرٛاوُنٛڈَس منٛز۔ اچھا۔ یا مےٚ وٕچھ تَتہِ ساروِیَن نِکٮ۪ن شُرٮ۪ن موبایل۔ اچھا، موبایل۔ بہٕ گوس گَرٕ، مےٚ دوٚپ گَرِکٮ۪ن، مےٚ تہِ أنِو موبایل۔ اَدٕ ژےٚ اوسُے نا موبایل؟ نہ، مےٚ کَتہِ اوس یہِ موبایل؟ اچھا۔ پَتہٕ کٔر مےٚ کٲم، بہٕ اوسُس پَتہٕ موبایل وٕچھان، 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 بہٕ گوس خراب تَمہِ سۭتۍ۔ اچھا۔ ہے، بہٕ اوسُس وَنان پَتہٕ، مےٚ اوس موٗڈٕے یِوان یہِ یاد کَرنَس۔ بہٕ اوسُس وَنان، بہٕ کَرٕ وۄنۍ صُبحَس، مےٚ اوس موٗڈٕے یِوان پَتہٕ یاد کَرنَس، تَوَے گوس بہٕ موبایلہٕ سۭتۍ خراب۔ بہٕ زَن وَنہٕ بہٕ یِہوٚے کَتھ چٲنِس مٲلِس، چون مول ہے پَگاہ چھُ آسان جوٗن جُلایَس منٛز تاپہٕ کرٛایہِ منٛز آسان مصالہٕ بٔڑۍ تُلان۔ سُہ تہِ موٚزوٗری چھُ کَران، ژےٚ چھُے نا پانَس تام کٲڑۍ۔ اگر ژٕ یِہوٚے درفٕدٔری کَرَکھ تٔمِس مٲلِس کوٗتاہ، وۄنۍ زَن وَنہٕ بہٕ مِثال، یِہوٚے کَتھ چٲنِس مٲلِس، تٔمِس کوٗتاہ دِلَس لَگہِ، تٔمِس کوٗتاہ فیٖل گژھِ پنٛنہِ جایہِ۔ وۄنۍ زَن وَنہٕ بہٕ یِہوٚے کَتھ چٲنِس مٲلِس۔ واریاہ آیہِ، وۄنۍ ؤنۍزٮ۪س نہٕ تھاو۔ ہے، بہٕ وَنہٕ، اَمہِ روٚس برٛونٛہہ بہٕ، ژٕ خراب گژھکھ۔ نہ، تھاو وۄنۍ ؤنۍزٮ۪س۔ ہے، بہٕ وَنَس، مےٚ مہ ترٛاو ژٕ یَلہٕ، بہٕ وَنَس یہِ کیٛاہ، بہٕ گژھٕ توٗرۍ۔ تھاو، تھاو، ہاے۔ شیٖنا ویٖنا تہِ پیوٚو۔ باغن کرے کٹٲے دۄیے وٲرۍ۔ یورٕ چھُ خۄدایَس کُن شُکُر، توتہِ چھِ یورٕ بچیمژٕ کُلۍ۔ وٕچھا، یورٕ چھِ یِمَن وٲرۍ پٲرۍ شامَن۔ نیریا مال، کیٛاہ نیریا؟ شیٖن تہِ پیوٚو، نَتہٕ اوس نہٕ شیٖن تہِ پیٚیی نہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ کَرو؟ شیٖن اوس ضروٗری کُجُن۔ یورٕ چھِ اَتھ وٲرۍ وٲژ۔ ہاے خۄدا، یہِ اوس نہٕ، اوسُس نہ لۄکٹہِ پٮ۪ٹھ یہِ بٕے وَجار گوٚمُت چھُ، یہِ وار تہِ وَجار اوٚننَس مٲلۍ موبایل۔ مٲلۍ تہِ ما چھِ أزِکۍ سونٛچان، خبر نیٚچوٗ ما گژھِ خراب۔ ہے، یہِ کَتہِ، یہِ کیٛازِ یہِ ٹھہرِ ہے تیوٗت گرٕ اَنَس پَتہٕ؟ یہِ بیٚہہِ ہے موٗجوٗب گرِ۔ ہے، بٔلی کاکا، ہُہ کیٛاہ چھُ زیران؟ ہے، اَتھ تہِ دِژ مےٚ نظرا وظرا۔ یہِ چھُ ٹھیٖک۔ مےٚ باسان، یَتھ نیرِ مال اَصٕل۔ وَلہٕ، بہٕ دِمَے یَپٲرۍ تہِ نظر، باقیَن کُنجَن تہِ دِمو ضروٗری نظر۔ مےٚ باسان، یہِ چھِ لۄکٹُے تہٕ یہِ تہِ چھِ بَچیمژٕ شیٖنہٕ سۭتۍ۔ برٛونٛہہ کُنَس نیرِ یَتھ تہِ مال۔ یَتھ نیرِ برٛونٛہہ کُنَس مال۔ یہِ چھِ مےٚ باسان توتہِ ٹھیٖکھٕے کھَسان۔ لَمہٕ آسہِ توتہِ ٹھیٖکھٕے۔ ٹٮ۪نشَن چھِنہٕ یَتھ کُجہِ ہٕنٛز کینٛہہ۔ ؤلی کاک، السلام علیکُم۔ وعلیکُم السلام۔ ٹھیٖک چھُکھا یور؟ ہے، بہٕ آیوس ژےٚ کُن، ژےٚ سۭتۍ ٲسٕم کَتھ رَژھا کَرٕنۍ۔ وَن، وَن۔ یورٕ چھُ تاپھ پٮ۪وان یوکُن پَہَم۔ وَن۔ ژٕ وَن تہٕ، ژےٚ کیٛازِ أمِس کٔجِس اوٚنمُت موبایل؟ ژٕ اوسُکھ وَنان، وۄنۍ کیٛاہ تام گیم چھِ آز چَلان۔ کیٛاہ وَنو یِمَن؟ کوٚرتھن خراب۔ وۄنۍ سَمکھیٛاوُم ہُتَس۔ دَپان اوسُم، مےٚ چھُ کوٚرمُت یاد سورُے۔ مےٚ دَپے مٲلِس، مےٚ وٕچھ پنٛنہِ گامہٕ ساروِیَن موبایل۔ مےٚ اوس یاد کَرُن۔ مےٚ اوس ییٚمہِ یاد اوس، تہِ گوٚو مٔشتٕے۔ بہٕ اوسُس سُہ گیم گِنٛدان، سُہ چھُ دَپان، مےٚ چھُنہٕ وٕنیُک تام یادٕے کوٚرمُت کینٛہہ۔ سُہ مےٚ اوس وَنان، بہٕ چھُس دۄہَے آسان یاد کَران۔ ییٚلہِ بہٕ گژھان چھُس، سُہ چھُ آسان گَرِ بِہِتھ۔ او، دوٚپُن، مےٚ چھُنہٕ اَکھ حرف کوٚرمُت یاد۔ دوٚپمَس، ژےٚ وَنے بہٕ مٲلِس، چٲنِس مٲلۍ پَگاہ چھِ آسان موٚزوٗرۍ کہِ یِتھَے کرٛایہِ منٛز چھِ آسان سیٖمَٹھ بٲٹھۍ ہٮ۪تھ۔ وۄنۍ اگر بہٕ صُبحَس، تٔمِس کیُتھ فیٖل گژھِ، تٔمِس ہے بِچارَس گرٛٮ۪ش گژھِ تٔتی۔ تی اوسمُت، تٔمۍ چھُنہٕ وٕنیُک تام یادٕے کوٚرمُت، یی دَپیٛامَے۔ مگر مےٚ اوس نہٕ اِرادٕ تٔمِس ووٚن یہِ کینٛہہ۔ بہٕ اوسُس یہِ سونٛچان، گَرِ اوس آسان بِہِتھ۔ اچھا۔ سُہ اوس آسان کَمرَس منٛز، میون یہِ آسہِ یاد کَران۔ سُہ بدبخت آسہِ یِہوٚے کَران، سُہ آسہِ فرٛی فایرٕے تیٚلہِ مےٚ باسان گِنٛدان۔ فرٛی فایرٕے آسہِ۔ تٔمۍ ہے دوٚپ، دوٚپُن، مےٚ چھُنہٕ وٕنیُک تام یادٕے کوٚرمُت کینٛہہ۔ سُہ آسہِ یِہوٚے کَران۔ ہے، کیٛاہ کَرو آز بہٕ؟ وَلہٕ اَدٕ حظ، ژٕ بیٚہکھا کِنہٕ مےٚ باسان نیرَکھ ژٕ، ہا؟ مےٚ باسان بہٕ نیرَے، مےٚ کیٛاہ چھُ ییٚتہِ کَرُن؟ نیر، نیر ژٕ۔ بہٕ دِمَے باغَس نظر، بہٕ تہِ نیرَے گَرَے۔ آ، سُہ سَمجھے اَصٕل پٲٹھۍ۔ سُہ سَمجھاوُن بہٕ آز۔ مگر مےٚ اوس نہٕ یاد کینٛہہ، میون سُہ آسہِ یِمَن 3 رٮ۪تَن سۭتۍ یادٕے کَران، کیٛاہ وَنو؟ کِہیٖنۍ اوس نہٕ، تٔمۍ نہٕ کوٚرمُت حرف یاد۔ کیٛاہ وَنو؟ میون سُہ اوس یاد آسان کَران۔ ہے، سُہ چھُ اوسمُت فرٛی فایرِ شاید گِنٛدان۔ تٔمِس یی ژٕ واپَس سورُے۔ تٔمِس نِمہٕ بہٕ ژیٖرۍ موبایل، نیر، نیر ژٕ اَدٕ کیٛاہ۔ کیٛاہ وَنو، یہِ بوٗزِتھ تہِ دِلَس گوٚو دُکھ، مگر یہِ باغ بَنایہِ کٔٹسٕے خٲطرٕ۔ ییٚلہِ تٔمۍ یہِ کوٚرمُت چھُ، بیوٗٹھمُت گَرِ فرٛی فایر گِنٛدنہِ، سُہ کَرناو یَتھ باغَس تہِ۔ مےٚ ٲس نہٕ کٔٹِس پٮ۪ٹھ یہِ اُمید کینٛہہ۔ کیٛاہ چھِ آزٕکۍ شُرۍ مٲلٮ۪ن ہٕنٛدۍ ارمان۔ مےٚ کیٛاہ لوٚگ گژھنہِ؟ مےٚ کیٛاہ لوٚگ گژھنہِ؟ ظاہر صٲب، ظاہر صٲب۔ ہے، ؤلی کاکا، کیٛاہ دٔلیٖل گٔے، ؤلی کاکا؟ ہو وۄتھ تا۔ کِہیٖنۍ نہٕ پَرواے، وۄتھ۔ یہِ چھُ کٔٹۍ سُنٛد مسلہٕ آسان، وۄتھ تھوٚد۔ تو وۄتھ، پَکھ، پَکھ، أسۍ نیرو گَرٕ، پَکھ۔ کِہیٖنۍ چھُنہٕ پَرواے، پَکھ۔